السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا، وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكنش بشمار حمد وسنة بإسن بشمار درود وسلام برزاتي مقدس محمد عربي عليه الصلاة والسلام. رياض الصالحين أهم باب چيز پرام كنس باب الصدق پتھ کن زون اس کہ صدقہ نش کیا مراد چھ کت پٹ پتہ انسانس محنت کرن تاکہ سہ کر صدق حاصل. آز پرو اس گنک حدیث ام بابک. حدیث راوی چھ ابن مسعود رضی اللہ عنہ، تم فرماوا عن النبی صلی اللہ علیہ وسلم کہ فرمو رسول اللہ علیہ الصلوۃ والسلام قال ان الصدق يهدي الى البر، بے شک سچائی چھ رہنمائی کرا نیکی کن، و ان البر يهدي الى الجنہ، اور نیکی چھ رہنمائی کرا انسانس جنتس کن، و ان الرجل لا يصدق حتى يكتب عند الله صدیقا، اخ انسان چھ پوز ونان ونان سچائی ہن ساتھ دیوا حتی یکتب عند اللہ صدیقہ، حتی کہ یہ انسان چھ ربس نش یوان لکھن صدیق یعنی پزیور. و ان الکذب یہدی الی الفجور، اور بے شک اپز چھ رہنمائی کران نافرمانی کن. و ان الفجور یہدی الی النار، اور نافرمانی چھ رہنمائی کران جہنمس کن. وَإِنَّ الرَّجُلَ لَيَكْذِبُ حَتَّى يُكْتَبَ عِنْدَ اللَّهِ كَذَّابًا، اور بے شک اک انسان چھ اپوز ونان اپوز ونان حَتَّى يُكْتَبَ عِنْدَ اللَّهِ كَذَّابًا، حتی کہ ربس نش چھ لکھنے یوان سو انسان اپزور. اس حدیث چھ یہ چھ واریاہ اہمیت حامل. ات مز اسہ بالخصوص ز چیز زانن، اخ چھ صدق امیک عکس سہ چھ الکذب یعنی اپز. اخ انسان یت ماحولس مزن یت چیزس پٹھن اخ انسان چھ محنت کران پنہ پان خاطر، تم سن شمار چھ گسان تھ چیزس مزن از. اخ انسان چھ بر لکن ست وتھان بہوان برائی ہن ساتھ دیوان، اخ دوہ چھ واتان یہ بنان بر انسان. بیاکھ انسان چھ نیکو کارن ست بہوان، نیکی زانان نیکی پران اور نیکی مز کران رغبت، نیکی مز کران جلدی تاکہ نیکی کری حاصل، یہ انسان چھ نیکو کارو اندر یوان لکھن. اور سوئی چھ حدیث رہنمائی کران اس کے بے شک یس زن سچائی چھ صدق چھ یہ چھ رہنمائی ہدایت دیوان انسانس نیکی ہنس، اور نیکی چھ نوان انسانس جنتس کن. بے شک اخ انسان چھ کنٹینیوسلی سچائی ہن ساتھ دیوان، حتی کہ تمس چھ لکھنے یوان ربس چھن یہ چھ صدیق. ات اپوزٹ چھ باق انسان یس زن اپزور چھ آسان سہ چھ تمس ریگارڈنگ آو وننہ کہ اپوز چھ انسانس کران ہدایت دیوان رہنمائی کران کوکن نافرمانی ہنس، اور نافرمانی چھ انسانس نوان جہنمس کن. اخ انسان چھ کنٹینیوسلی اپوز ونان حتی کہ سہ انسان چھ لکھنے یوان کذاب. اخ گو کاذب سہ گو جھوٹ بولنے والا، بیا گو کذاب یس انسان زن اپزارن سہ چھ بہوان اپوز چھ ونان ونان ونان، امس آو نہ وننہ کاذب کیا، امس آو وننہ کذاب. کذاب چھ مبالغہ علی وزن فعال، اس پر زن دجال چھ اتھے پا چھ کذاب. کذاب گو سہ انسان یس زن رپیٹڈلی چھ اپوز ونان،
اور أمس إنسانس يزن أبزارن سچو بيهوان أبزيك ساد ديوان چو أمس آو ونن كي يشو ربس نشيوان لخن قذاب يزن ريپيتيدلي شو أبز ونان أت حديث مدلق شو فرما أهل علم أت حديث مز كيا فق زانو ويس نمبر آخ فرما وان الترغيب في الصدق أت حديث مز ترغيب إنسانس ميلان انسانس چھ ملان یہ درس ات حدیثس مزن کہ انسانس پز سات دن سچائی ہند لانه سبب کل خیر تکیاز کہ صدق سچائی چھ سبب ہر کن خیر اگر انسانس چھ خیر زانن امک سبب کیا چھ امس پز زانن یہ چیز ذہن نشین کرن لانه سبب کل خیر صدق چھ ہر کن خیر سبب گو خیر حاصل کرنے کے لیے خیر وول انسان بننے خاطر امس کیا بن گڑ امس گڑے بن صادق یل صادق بنے پت ونو امس خیر وول انسان تت ہیک نہیں یہ مکمل خیر وول بنت اس کے لیے لازم ہے کیا کر اختیار یہ کر اختیار پنس پانس مس صدق نمبر ز ام حدیث کے حوالہ فرما اہل علم التحذیر من الكذب انسان جو کھوچ ناو نیوان کم نشن اپزی نشن از اخ جو واضح یہ حدیث یہ از واضح یہ آیت چھے کہ لعنت اللہ علی الكاذبین اللہ تبارک و تعالی سو لعنت چھے کمن خدر مزن اپزیر چھے از کو توی چھوانا اہل علم یہ حدیث پریت ہن التحذیر من الكذب کھوچ ناو نیو انسان کم نشن اپزی نشن از و تساہل فیہ تو یوت نہیں کیا اپزیس مز نرمی برتن ات متعلق تہ آو انسان کھوچن آو نز وار اشخاص یہ ونان کہ حکمت اگر یہ کام کرو پرواہ چھن کیا اگر دینس لور پار تہ گسان آس بظیر ونان انسان ول پرواہ چھن کیا حکمت کرو اس مگر تم اہل علم کیا فرماوا التحذیر من الکذب کھوچنانو چھ انسان یوان ابزی نشن ات سی تھیو یاد و تساہل فیہ بے ابزیس مزن نرمی برتن ات متعلق تہ آو انسان کھوچناو نز لانه سبب کل شر سبب ہر کن شر کیا چھ سو چھ اپز اس فطری اک چیز اک سو مطلب نارمل چیز اس مطلب ذہن مز اس زن سارنی چھ پیوست کہ ایک جھوٹ بولنے کے لیے انسان کو پھر ہزاروں جھوٹ بولنے پڑتے ہیں بالخصوص کس اپس اس زن دین سے اس تعلق تھاوان اس امروٹ تو کور میں عرض کہ ابن عثیمین چھ فرماو رحمہ اللہ یہ وقت اک دائی چھ مدعوس دیوان دعوت مگر دعوت دیوان دیوان یس یہ کت چھ ونان سن دین آسان مگر بظاہر چھ مدعو امس دعوت چھ یوان دن سہ چھ دینس کن یوان سہ چھ بہائی تراوان خرافات تراوان نماز لگان پرنے مگر اس امس دائین کت ون یہ اس نہ دین یہ اس ام پنہ طرف دینس متعلق کت رلمت تاکہ اس سننے والے کو لگے کہ یہ دین کی بات ہمیں کہہ رہا ہے ابن عثیمین چھ فرما رحمہ اللہ اگر امس دائیس چھ نیک اراد ولو عن حسن قصد ولو القلب یرک عن ذلک اگر امس نیک اراد چھو امس دل ات کن مائل مگر تو تھیو یاد اگر مدعوس فائدہ آو سہ آو دینس کن مگر یہ عمل کیا چھ لان هذا من عمل الشیطان یہ عمل چھ شیطان سن عمل تکیاز فرمو رسول اللہ علیہ الصلوۃ والسلام من کذب علی متعمدا فلتبوا مقعده من النار یہ مے پر زینت مانت اپوز گن یہ زن مے متعلق اپوز ون زینت مانت فلتبوا مقعده من النار سو پنوین پن ٹھکانہ نار جہنمس مز اور یہ ہے اپوز انہ سبب کل شر یہ سبب ہر کن شر اک اہم چیز فرما اہل علم فرما من تحرى الصدق صار سجية له اس انسان محنت چھ کران ٹو اکوائر صدق تاکہ سہ کر حاصل پنہ پان خطر صدق سچائی سجية له زنو
أمس نيچر چھ بنا پت کس صدیقن ہن نیچر اس اس انسان محنت چھ کران تاکہ بکر اختیار صدق پنس پانس مزنس سجیتن لہو أمس نیچر چھ بنا کس اس نیچر چھ آسان پزیر انسانن ہند ون چھ ام کوئی ویسی ورسا اس انسان محنت کا اراد کر اپزک تم سن خدر چھ اپزی بنا تم سن خدر اکھ وتھ اکھ سُہ اختیار چھُ کران گوٚو توے چھُ لازم ابن القیم چھُ فرماوان رحمہ اللہ نیکوکارن صحبت کۭژاہ چھِ ضروٗری أکِس انسانس خٲطرٕ یہِ چھُ نیکوکارٕے ییٚمہِ وقتہٕ نٮ۪ماز ہُنٛد ٹایم واتہِ یِم ونن أمِس نٮ۪ماز پر سا اگر نہٕ وننس تہِ ییٚلہِ تِم پانہٕ پرن نٮ۪ماز أمِس تہِ یی ذہنس منٛز خوف الٰہی ییٚتہِ ما پر نٮ۪مازس مگر ییٚلہِ اپزارن سۭتۍ آسہِ بُرٕ انسانس آسہِ تِم کرن أمِس کوکُن رہنمٲیی الی الفجور نافرمٲنی کُنس علماء فرماو امہِ حدیث کہِ رو فرما منش تُہ رب شی اِن یُس انسان ییٚمہِ چیٖز سۭتۍ مشہوٗر آسہِ ابو بکر رضی اللہ عنہ کٔمۍ سۭتۍ ٲسۍ مشہوٗر صدیٖق صدیٖق ٲسۍ سٲری حظ سبھی صحابہ صدیٖق تھے مگر یُس زن ابو بکر اوس رضی اللہ عنہ تِم ٲسۍ پہاڑ صدقٕکۍ حظ اور تِم آیہِ مشہوٗر کٔمۍ سۭتۍ صدیٖق ناوٕ سۭتۍ تی ونان اہل علم منش تُہ رب شی اِن یُس انسان مشہوٗر آسہِ ییٚمہِ چیٖز سۭتۍ صحا اَن یوٗسف بِہی یہِ چھُ صحیح کہِ سُہ یی تمی ناو سۭتۍ گژھِ سُہ مشہوٗر حظ یِتھ پٲٹھۍ حدیٖثس منٛز پوٚر اَسہِ کہِ وَ اِن رجل لا یصدق حتى یکتب عند الله صدیقا اکھ انسان چھُ پزیور سُہ چھُ پوٚز ونان حتا کہِ رۄبس نِش چھُ یِوان لیکھنہٕ سُہ صدیٖق یہِ دٔلیٖل چھےٚ امی منٛز میلان اَسہِ حظ یعنی منش تُہ رب شی اِن یُس مشہوٗر چھُ کُنہِ تَمہِ چیٖز سۭتۍ صح اَن یوٗسف بِہی یہِ چھُ صحیح کہِ تٔمۍ سُنٛد اوصاف تھاوو تَمی چیٖز سۭتۍ بیٛاکھ مسلہٕ کَران بہٕ اہل علم فرماوان أمۍ حدیٖث کہِ رو سۭتۍ الاخلاق الفاضلہ تختصبو بالتخلق والتحري دَپان اخلاقی فاضلہ چھِ حٲصِل گژھان اِنسان ییٚلہِ تَتھ پٮ۪ٹھ چھِ محنت کَران اِنسان ییٚلہِ تَتھ چیٖزَس پٮ۪ٹھ چھِ محنت کَران بیٚیہِ تَتھ پٮ۪ٹھ چھُ ڈاڈ کَران تاکہِ مےٚ گژھِ یہِ چیٖز حٲصِل بِلخصوٗص رۄب سُنٛد خوف تھٲوِتھ ٲخری پویِنٛٹ کَران بہٕ اہل علم فرماوان الاعمال الصالحہ مستقرہا فی جنات النعیم یِم زَن نیک عملہٕ چھےٚ صالح عملہٕ چھےٚ تِہُنٛد ٹھِکانہٕ کیٛاہ چھُ تِم واتناوَن اِنسانَس فی جنات النعیم جنت کٮ۪ن نعمتَن منٛز اَمیُک اَپوزِٹ یِم زَن بُرٕ عملہٕ چھےٚ تِم واتناوَن اِنسانَس جہنمَس منٛز اور تی پوٚر نہ حدیٖثَس منٛز اَسہِ کہِ وَ اِنَّ الْبِرَّ يَهْدِي إِلَى الْجَنَّةِ نیکی چھِ اِنسانَس نِوان جنتَس کُن وَ اِنَّ الْفُجُورَ يَهْدِي إِلَى النَّارِ اور بُرٲیی چھِ اِنسانَس نِوان نارِ جہنمَس کُن دوٚیِم حدیٖث أمِکۍ راوی چھِ ابوٗ محمد الحسن ابن علی ابن ابی طالب رضی اللہ عنہ تِم فرماوان قال حفظت من رسول اللہ صلی اللہ علیہ وسلم مےٚ ہسا کوٚر یاد نبی پاکن نِش علیہ الصلوۃ والسلام کہِ تِمو فرمو مےٚ دع ما یریبک الی ما لا یریبک تِم چیٖز ترٛاو یِمن منٛز شک چھُ اور تِم کر اختیار یِمن منٛز نہٕ شک چھُ کِہیٖنۍ تِم چیٖز ترٛاو یِمن منٛز ژےٚ شک چھی اور تِم کر اختیار یِمن منٛز نہٕ ژےٚ شک چھی کِہیٖنۍ اتھ کیاہ وجہ چھُ فإن الصدق تمأنينة والكذب ربية یُس زن سچٲیی چھےٚ تِم نِنَے ژےٚ اطمینانس کُن اور یُس اپُز چھُ سُہ نی ژےٚ شک و شُبہس کُن سچ اطمینان کا باعث ہے اور جو برائی ہے جو جھوٹ ہے وہ شک و شبہ کا باعث ہے اتھ حدیث متعلق چھِ فرماوان اہل علم فرماوان من الورع نیکو کارن خٲطرٕ چھُ اکھ چیٖز الوقوف ان دَ شُبہات انسانس پزِ کھڑا گژھُن کمہِ خٲطرٕ یعنی اگر أمِس شُبہات آیہِ أمِس پزِ تتھ چیٖز نِش سۄ جاے کَرٕنۍ چینٛج پنٛنہِ پانہٕ خٲطرٕ یِم چھِ ترٛےٚ چیٖز
اکھ چھُ حلال بیاکھ چھُ حرام یِمن درمیان چھِ تِم چیٖز یِمن منٛز شک چھُ. اَسہِ چھُ دیٖن کران رہنُمٲیی حلالس مُتعلِق تہِ حرامس مُتعلِق تہِ بیٚیہِ یِم زن شک شُبہات چھِ تِمن مُتعلِق تہِ. مشہوٗر حدیث نعمان ابن ثابت صبن رضی اللہ عنہ نعمان ابن بشیر صبن حدیث تِم فرماوان کہِ فرمو رسول اللہ علیہ الصلوۃ والسلام ان الحلال بینن بے شک حلال چیٖز چھِ واضح و ان الحرام بینن اور بے شک حرام چیٖز تہِ چھِ واضح و بینہما امور المشتبہات یِمن درمیان چھِ تِم امور یِم زن شک آور چیٖز چھِ حظ. فمن اتق الشبہات یُس کھوٗژ شُبہاتن یُس شک آور چیٖز چھُ یُس تِمن کھوٗژ فقد استبر علی دینہی و عزہی تمی بچو پنُن دیٖن تہٕ پنُن عزت. ومن وقع فی الشبہات وقع فی الحرام یُس شُبہاتن منٛز ژاو سُے ژاو حرام کامٮ۪ن منٛز حظ. گوٚو دیٖن چھُ وَنان حلال کٔرِو اِختیار حرام نِش بٔچِو بیٚیہِ بٔچِو مُشتبِہاتن نِش شک آور چیٖزن نِش. اور شکس کُن چھُ اَسہِ نِوان بالخصوٗص کُس چیٖز الکذب چھِ نِوان واریاہ چیٖز مگر اس حدیث کہِ روسے والکذب ربیت کہِ اَپُز چھُ اِنسانَس نِوان شکوٗک شُبہاتن کُن. اکھ اہم چیٖز فرما اہل علم التدقیق فی التوقف عند الشبہات عن الشبہات اِنسانَس پَزِ پوٗرٕ ویرِفاے کَرُن اگر أمِس کُنہِ چیٖزَس مُتعلِق شک گوٚو. اگر اِنسان کو کسی چیٖز کے مُتعلِق شُبہ ہو گیا چاہے حلال کِنہٕ حرام اگر أمِس چھُنہٕ واضح گژھان کِہیٖنۍ یہِ چھُ حلال حظ أمِس چھُ تیٚلہِ یہِ چیٖز یَلَے ترٛاوُن حظ اور أمِس چھُ کَمیُک ساتھ دیُن اَصدق اور أمچی رہنُمٲیی کٔر أمِس کُس اَصدق. یُس زَن صادق اِنسان چھُ آسان سُہ چھُنہٕ یوٗہی اِختیار کَران کانٛہہ چیٖز چھُ گۄڈٕ وٕچھان ویرِفاے کَران یہِ چیٖز چھا حلال یہِ چیٖز چھا حرام کِنہٕ یہِ چھُ شک آور چیٖز. حلال چھُ کَران اِختیار شک آور چیٖز تہٕ حرام چیٖز تِم چھِ ترٛاوان یَلہٕ. بیٛاکھ حدیٖث زانو أسۍ یُس زَن سون أزیُک ٲخری حدیٖث چھُ یعنی بابو صدقُک ترٛیٚیِم حدیٖث. راوی چھُ ابو سفیان صخر ابن حرب فی حدیثِ طویل فی قصتِ ہرقل راوی چھُ ابو سفیان مگر یہِ چھُ واقعہ تمہِ وقتہٕ ییٚمہِ وقتہٕ وۄنۍ یِم مُسلمان ٲسۍ بَننٕے. یہِ چھُ کِتاب الوحیٖم منٛز اَنان حدیٖث امام بُخاری رحمہ اللہ. یہِ چھُ طویل حدیٖث یَتھ منٛز ہرقل چھُ بُلاوان کٔمِس ابو سفیان صٲبَس رضی اللہ عنہ اور وَنان چھُس فماذا یعمرکم کہِ یہِ رسول کَمیُک حُکُم چھُ دِوان تۄہہِ یعنی عن نبی صلی اللہ علیہ وسلم یُس یہِ رسول چھُ وَنان تۄہہِ کہِ بہٕ چھُسو رسول یہِ کیٛاہ حُکُم دِوان تۄہہِ. قال ابو سفیان ابو سفیان چھُ آسان کافِر اور ابو سفیان چھُ وَنان یقولو عبداللہ یہِ حظ چھُ وَنان اَسہِ کہِ رۄب سٕنٛز عبادت کٔرِو وحدہو تٔمسٕے کٔرِو عبادت کُنہِ زٔنۍ وَلا تُشرِکو بِہی شیا تٔمِس سۭتۍ مہ کٔرِو ذرا برابر تہِ شِرک کِہیٖنۍ وترُکو ما یقول آبا اُکُم سُہ چیٖز ترٛٲیِو یہِ تۄہہِ وَنان چھُو تُہٕنٛدۍ مٲلۍ مٲجۍ وَ یا امورانا بِسلا تہِ سُہ حظ چھُ حُکُم دِوان اَسہِ نٮ۪ماز پَرنُک وَ سِدکہِ بیٚیہِ دِوان حُکُم کہِ سَچٲیی ہُنٛد ساتھ دِیِو وَل افاف پاکہٕ دامنی ہُنٛد حُکُم دِوان وَ سِلا بیٚیہِ سِلا رحمی ہُنٛد حُکُم دِوان حظ. تُہۍ وٕچھِو بہتریٖن شہادت کۄس چھِ ماننہٕ یِوان ما شہیٖدت بِہِل اعدا ییٚمِس شہادت دی اکھ دُشمن. ابو سفیان اوس نہ أمِس دُشمن مُسلمان نہٕ تَمہِ پَتہٕ بَنے مُسلمان تِمن بَنے صحابی یِم حظ فتح مکہ وِزن حظ اور جلیل قدر صحابی بَنے یِم حظ مگر یاد تھٲے اَمہِ وقتہٕ ٲسۍ یِم دُشمن اِسلامٕکۍ حظ. یِمو تہِ ووٚن کہِ رسوٗل چھُ اَسہِ دِوان حُکُم اللہ تعالیٰ سٕنٛز عبادتٕچ اور أمِس علماء کِرام چھُ فرماوان کہِ ہر کانٛہہ رسوٗل چھُ تٔمۍ سٕنٛز دعوت ٲس کُنی سۄ کیٛاہ ٲس سۄ ٲس یِہوٚے کہِ رۄب سٕنٛز عبادت یی سا کَرنہٕ. تِم ٲسۍ رُکاوان تہذیٖر کھوژناوان لُکَن شِرکہٕ نِش حظ اور بیٚیہِ ٲسِکھ وَنان کہِ تقلیٖد یۄس تہِ زَن تُہٕنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز چھےٚ سۄ چھو حرام سُہ چیٖز ترٛٲیِو سُہ بیٚیہِ دِوان حُکُم اَسہِ نٮ۪مازِ ہُنٛد وَ سِدق تِکیٛازِ پانہٕ اوس صادق رسول اللہ علیہ السلام
اس دیوان حکم کہ نماز کریو قائم اور سچائی ہن ساتھ دیو پاک دامنی کر اختیار بے سو پان من کران صلہ رحمی ربس منگان رب دین عمل کرنک توفیق پگہ پرو انشاءاللہ ام بابک اس ژورم حدیث ربس منگان رب دین عمل کرنک توفیق. السلام علیکم ورحمۃ اللہ. اگر سوال چھ کس انشاءاللہ سہ ہیکہ ونتھ.